بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تُہۍ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناوو أسۍ بنٛدگوٗپی تہٕ ٲلوٕ، یِمن ہٕنٛز ریسِپی أسۍ تۄہہِ سۭتۍ شیئر کرو تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن بنٛدگوٗپی تہٕ ٲلوٕ نِمژٕ۔ وۄنۍ کرو أسۍ ییٚتٮ۪ن بنٛدگوٗپیَس نیُک نیُک۔ تُہۍ ہیٚکِو وٕچھِتھ، بنٛدگوٗپیَس مۄکلو اَسہِ نیُک نیُک کٔرِتھ۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ ٲلوٕ، یِمَن تُلو أسۍ دٮ۪ل۔ دٮ۪ل تُلِتھ کَرو وۄنۍ أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ وۄنۍ چھَلہوکھ أسۍ ییٚتٮ۪ن ٲلوٕ تہٕ بنٛدگوٗپی اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ دانَس پٮ۪ٹھ پریشر۔ اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو رُہُن۔ کَرہون گَنٛڈٕ تہٕ رُہُن اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ تہٕ رُہُن چھُ فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٲلوٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ 2۔ ٲلوٕ چھِ اَسہِ اَصٕل فرٛاے کَرنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ٲلوٕ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بنٛدگوٗپی۔ بنٛدگوٗپی تہِ چھُ ییٚتٮ۪ن اَسہِ فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ٲلوٕ تہٕ بنٛدگوٗپی گٔے فرٛاے۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن آب کپ 1، مرژٕوانٛگن چمچہٕ 1، لیٚدرِ چمچہٕ اوٚڑ۔ مرژٕوانٛگن تہٕ لیٚدٕر رلاوو وۄنۍ أسۍ سبزی سۭتۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم رَلے سبزی سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن آب لیٖٹر اوٚڑ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ 5 مِنٹَن، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ وۄنۍ تھاوو أسۍ لِڈ بنٛد کٔرِتھ، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ۔ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، بنٛدگوٗبی تہٕ ٲلوٕ چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕز، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔